لڑکہٕ اکھ سمکھیو مےٚ، نہ حظ، ودان کیٛاہ چھُ یہِ؟ اللہ تعالیٰ چھُ بہتر زانان۔ مےٚ دوٚپ، أمِس چھِ شاید غُربت۔ مےٚ دوٚپمَس، غم مہٕ بر کینٛہہ، بہٕ کرٕ انتظامیہس سۭتۍ کتھ، چانہِ خٲطرٕ کرٕ بہٕ چندٕ وندٕ جمع، یہِ ژےٚ قٕسمتس آسی۔ دوٚپُن، نہ حظ، اَسہِ حظ سوٗزمُت پروردگارن۔ مےٚ دوٚپُس، تیٚلہِ کیٛازِ چھُکھ ودان؟ دوٚپُن، اَسہِ گوٚو 7 دۄہ آز بتہٕ لیٚج ٹھانٛڈ تُلنَسٕے۔ مےٚ دوٚپمَس، وجہ؟ دوٚپُن، اَسہِ آیہِ بیٚنہِ وٕہٕرۍ واپس۔ سۄ چھِ دَپان، مےٚ چھُنہٕ زِندٕ روزنُک وۄنۍ حق کینٛہہ، بہٕ زالہٕ پَنُن پان۔ أسۍ حظ چھِ تٔمِس سٲری بٲژ رٲچھ۔ مےٚ دوٚپمَس، کوٚرمُت کَتہِ اوسوٕ؟ ووٚنُن اَکہِ علاقُک ناوا۔ مےٚ دوٚپُس، وجہ یہِ کیٛازِ دَپان بہٕ مارٕ پَنُن پان؟ دوٚپُن، تِمو حظ ٲس سخ دیٖندٲری گۄڈٕنٮ۪تھ۔ یِتھ پٲٹھۍ نا آبہٕ پٮ۪ٹھٕے یوت پَکان۔ دوٚپُن، مگر وٕہٕرۍ آیہِ پھٹنَس یہِ کوٗر۔ أمۍ ووٚن گرِکٮ۪ن منٛدَس، دوٚپنکھ، ؤریَس کریاو مےٚ برداش۔ سۄ چھَنہٕ کٕہٕنۍ راتھ ییٚلہِ نہٕ مےٚ مٮ۪نٹٔلی تہِ ٹارچر تہٕ فزِکلی تہِ ٹارچر۔ گۄڈٕنِکے دۄہ پٮ۪ٹھ چھَس بہٕ پامو سۭتۍ تِمو ختم کٔرمٕژ۔ شِکس لدن ہُنٛد چھَکھ ژےٚ کیٛاہ ووٚنُتھ؟ شِکس لدن ہُنٛد چھَکھ ژےٚ کیٛاہ ووٚنُتھ؟ أمِس ٲس پننہِ مالنِچ حالت پتہ۔ دوٚپُن، اگر بہٕ وۄنۍ گرِکٮ۪ن وَنہٕ، تِمن کیٛاہ گُزرِ؟ مےٚ دوٚپ، سُدرن ما؟ وۄنۍ اوس خاندار، مےٚ دوٚپ، یہِ چھُ پوٚرمُت لیوٚکھمُت، أمِس آسہِ اصلاح۔ مگر سُہ تِہنٛدِ کھۄتہٕ کمزور۔ وۄنۍ ییٚلہِ یہِ ؤری پتہٕ آیہِ پھٹنس، أمۍ ووٚن ڈایریکٹ پننِس مٲلِس ماجہِ تہٕ باین تہٕ بیٚنٮ۪ن، دوٚپنکھ، بہٕ مرٕ مگر تور گژھٕ نہٕ، بہٕ مرٕ مگر تور گژھٕ نہٕ کینٛہہ۔ دوٚپُن، 7 دۄہ ووت اَسہِ بتہٕ لیٚج ٹھانٛڈ تُلنَسٕے، أمِس بیٚنہِ رٲچھ۔ یہِ چھِ دَپان، مےٚ ترٛٲیِو چہس مگر تور گژھٕ نہٕ، کیٛازِ مےٚ چھَنہٕ أکِس ؤریَس منٛز اَکھ راتھ تہِ گُزٲرمٕژ سۄ، ییٚلہِ بہٕ آرام کرٕ ہا سُکھٕ سان، چینہٕ سان۔ مےٚ چھِ اَکھ ؤری آرام گوٚمُت کرنَس، مےٚ چھُ دۄہلہِ تہِ پامہٕ تہٕ رٲتلہِ تہِ پامہٕ۔ رۄب دوٚپُن، قولوا قولا۔ نکاحس کتہِ چھُ کورِ مٲلِس خرچہٕ ورچہٕ؟ اتھٕ چھُ گوٚبرٕ مٲلِسٕے۔ ژٕ نَے ہیٚککھ ؤنتھٕے کورِ مٲلِس، زٲم چھَس ییٖژاہ، تِمن گٔے فراک یزار، درُے چھِس ییٖتیٛاہ، تِمن گٔے قمیٖض یزار، شُرۍ چھِس ییٖتیٛاہ، تِمن گوٚو پلو پۄشاک، ہُمِس گٔے چین، ییٚمِس گٔے وٲج، ییٚمِس گوٚو ترٛمبان، ہُمِس گوٚو کیٛاہ تام، ییٚمِس گوٚو کیٛاہ تام۔ یہِ کٔمۍ سا دیُتُے ژےٚ اجازت؟ اتھ چھی زٕے خرچہٕ، تِم چھی ژےٚ دۄشوے۔ اکھ چھُے مہر، بیٚیہِ چھُے ولیمہ۔ تِم چھِ گوٚبرٕ مٲلِس، کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ۔ یہِ بوٗلۍ یتھ ژٕ از چھُکھ پران خاندرٕ وِزِ، یِہوٚے بوٗلۍ گژھِ ؤریہِ بعد تہِ آسٕنۍ۔ تمہِ ساتہٕ تہِ گژھِ نہٕ کورِ مٲلِس کُنہِ قٕسمُک کانٛہہ ڈِمانڈ آسٕنۍ کینٛہہ۔ قولوا قولا سدیدا یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ بہٕ کرہو اعمالن تہِ اصلاح، گۄناہن تہِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کر ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس کرِ بٔڑ کامیٲبی عطا۔ رۄبا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر کامرٲنی عطا۔ ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر: بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: ثلاثة حق الله عز وجل عونهم، ومنهم الناكح الذي يريد العفاف، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم حاسبنا حسابا يسيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. صدا موتُکھ کنو بوٗزی، ژٕ غٲفِل کیٛازِ چھُکھ روٗزی؟ صدا موتُکھ کنو بوٗزی، ژٕ غٲفِل کیٛازِ چھُکھ روٗزی؟ یِنس گژھنس گژھن مژھن، نہ یِکھ دُبارٕ چھُم باللہ۔ یِنس گژھنس گژھن مژھن، نہ یِکھ دُبارٕ چھُم باللہ۔ مہ کر غفلت مکر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یِنو کھیتھ در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ یِنو کھیتھ در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ کرکھ یوٚد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ پتو پیترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ سۄکھن دٲنی مکر انور، صحابن پیروی ژٕ کر۔ نجاتُک چارٕ در محشر، چھِ 30 سپارٕ چھُم باللہ۔ نجاتُک چارٕ در محشر، چھِ 30 سپارٕ چھُم باللہ۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن ٲسِن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ اللہ تعالیٰ ہن کٔرۍ أسۍ سٲری بندٕ پننیو گوناگو نعمتو سۭتۍ بہرمند۔ اللہ تعالیٰ ہن چھِ أسۍ پننیو بے شمار احساناتو تہٕ انعاماتو سۭتۍ نوٲزمٕتۍ۔ اگر اسہِ بحیثیت مسلمان یی سوال کرنہٕ، یِمو نعمتو منٛز کۄس نعمت چھِ نعمت عظیم؟ پرٛٮ۪تھ کٲنٛسہِ مسلمان سُنٛد آسہِ یِہوٚے جواب، یِمن نعمتن منٛز چھِ اسہِ ساروی کھۄتہٕ اعلیٰ تہٕ عظیم نعمت، سُہ گوٚو نعمت اسلام، نعمت ایمان۔ یہِ چھِ تیٖژاہ عظیم نعمت۔ شخص آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، مےٚ چھِ اللہ تعالیٰ ہن فطرت سلیمہ کٔرمٕژ عطا۔ مےٚ دیُت رۄبن توفیق، مےٚ کٔر زندگی اندر اکھ بٔڑ عمل۔ فرموہس کیٛاہ؟ دوٚپُن، مےٚ بچایہِ پننہِ زندگی اندر 360 کورِ زندے درگور گژھنہٕ نِش۔ أکِس أکِس کورِ بدل دِتۍ مےٚ زٕ زٕ اوٗنٹ فدیہ۔ وۄنۍ آس بہٕ تُہنٛدِس خدمتس اندر، مےٚ تریا امہِ عملہِ ہُنٛد اجر و ثواب بارگاہ الہیس اندر؟ أفيها أجر عند الله؟ یہِ عمل کرنس پٮ۪ٹھ دِیا مےٚ اجر و ثواب پننہِ دربار رب کائنات؟ عمل کیٛاہ چھَن کٔرمٕژ؟ 360 کورِ چھَن بچامژٕ زندے دفن گژھنہٕ نِش۔ أکِس أکِس کورِ بدل چھِن دِتمٕتۍ زٕ زٕ اوٗنٹ فدیہ۔ یہِ کۭژاہ یچھ کٲم چھِ یہِ کوٗر دفن کرٕنۍ، تۄہہِ سارنٕے چھُ معلوٗم، بہٕ پاو یادٕے یوت۔ ییٚلہِ قیامت گژھِ بپا، ظٲلِم تہِ آسہِ تہٕ مظلوٗم تہِ آسہِ۔ ظٲلِم گوٚو ییٚمۍ یہِ کوٗر آسہِ زِندَے کٔرمٕژ دفن، مظلوٗم گٔے یۄس یہِ دفن آیہِ۔ عقل چھِ ونان ظٲلِمس گوٚژھ رۄب کرُن سوال، مگر قرآن چھُ ونان مظلوٗمس کرِ رۄب سوال۔ کیٛاہ ونٮ۪س؟ وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔ جب اس زندہ درگور ہونے والی بچی سے سوال کیا جائے گا۔ عقل کیٛاہ چھِ ونان؟ سوال کٔمِس گوٚژھ یُن کرنہٕ؟ ظٲلِمس۔ اتہِ کٔمِس یی کرنہٕ؟ مظلوٗمس۔ پتہٕ کوٚر مسلہٕ مفسرین کرامو بیان، علماء کرامو بیان۔ رۄب کیٛازِ کرِ نہٕ ظٲلِمس سوال، سُہ کیٛازِ کرِ مظلوٗمس سوال؟ یہِ چھُ تیوٗت یچھبنہ، یہِ چھِ تیٖژ قبیح عمل، یہِ چھُ تیوٗت خطرناک فعل۔ رۄب کرِ نہٕ یِتھِس بدقسمتس سۭتۍ کلام کرُن تہِ برداشت۔ اوے یی سوال کرنہٕ أمسٕے مظلوٗمس، ژٕ کتھ گۄنہٕ کِس پاداشس اندر آیہِ گوٚبرا زندے درگور کرنہٕ؟ یہِ چھُ تیوٗت یچھ گۄناہ۔ ییٚلہِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت کردٕ بخاری مسلمُک حدیث مبارک تُہۍ تہٕ بہٕ پران چھِ، ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم آو سوال کرنہٕ، أي ذنب أعظم عند الله؟ مےٚ ؤنۍتو، کُس گۄناہ چھُ ساروی کھۄتہٕ بوٚڑ رب العالمین سٕنٛدِ دربار؟ یِمن أسۍ ونان چھِ کبیرہ گۄناہ۔ کیٛاہ چھِکھ ونان؟ کبیرہ گۄناہ۔ کبیرہن منٛز تہِ چھِ پتہٕ اکبر الکبائر۔ اکھ گٔے صغیرہ، بیٚیہِ گٔے کبیرہ، بیٚیہِ گٔے اکبر الکبائر۔ یہِ چھُ بڑیو گۄناہو منٛز تہِ بوٚڑ گۄناہ۔ ترٛےٚ کٔرۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو، تۄہہِ چھُو بوٗزمٕتۍ تِم اکبر الکبائر، مگر یہِ چھُ بیٛاکھ روایت۔ أي ذنب أعظم عند الله؟ مےٚ ؤنۍتو، کُس گۄناہ چھُ ساروی کھۄتہٕ بوٚڑ رب العالمین سٕنٛدِ دربار؟ فرموس، أن تجعل لله ندا وهو خلقك۔ ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ بڑیو گۄناہو اندر، ژٕ ٹھہرایکھ پروردگارس شریٖک۔ وهو خلقك، ژٕ چھُکھ کُنُے زوٚن پٲدٕ کوٚرمُت ربِ کائناتن، امہِ باوجوٗد ٹھہرایکھ رب العالمین سٕنٛدِ دربارٕ شریٖک۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ۔ قال ثم أي، امہِ پتہٕ کُس حض بوٚڑ گۄناہ؟ فرموو، قال أن تقتل ولدك۔ دوٚیِم بوٚڑ گۄناہ چھُے، ژٕ کرِہن پنُن بچہِ قتل، ییٚمہِ خوفہٕ کہِ بہٕ ما گژھٕ غُربتُک شکار۔ یُس پننِس بچس غُربت کہِ خوفہٕ قتل کرِ، سُہ گوٚو رۄب سٕنٛدِس دربارس اندر بٔڑِس گۄناہس منٛز گرفتار۔ مگر یِم مکٕکۍ لوٗکھ ٲسۍ نہٕ امہِ موٗجوٗب کران بچین زندے درگور دفن۔ یِمن ٲس نہٕ غُربت، یِمن اوس یہِ باسان پننِس غیرتس منٲفی۔ بہٕ بنہٕ کٲنٛسہِ ہُنٛد ہٲرٕ لال، بہٕ بنہٕ کٲنٛسہِ ہُنٛد ہیرٕ باب، میٲنۍ کوٗر گژھِ بیٚیہِ کٲنٛسہِ ہٕنٛدِس رِشتس اندر۔ یہِ اوس یِمن پننِس غیرتس باسان خلاف۔ اوے چھُ ونان عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما، ییٚلہِ کٲنٛسہِ تہِ ماجہِ اوس دردِ زیٚہہ کران، ایک گڑھا کھو دیا جاتا تھا، اکھ کھۄڈ اوس کھننہٕ یِوان، یہِ ٲس أتھۍ کھۄڈس نِش یِوان کھڑا کرنہٕ۔ امہِ پتہٕ اگر یہِ بچس دی ہے، لڑکس دی ہے ولادت، تہٕ لڑکہٕ اوس امہِ کھۄڈٕ نِش یِوان بچاونہٕ۔ اگر یہِ بچی دی ہے ولادت، یہِ بچی ٲس أتھۍ کھۄڈس منٛز یِوان دفن کرنہٕ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، أمۍ شخصن ووٚن، مےٚ بچاے 360 کورِ زِندَے درگور گژھنہٕ نِش۔ أکِس أکِس کورِ بدل دِتِم زٕ زوٗنٛڈ فدیہِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ مےٚ عرض، وۄنۍ میلہِ مےٚ امہِ عملہِ ہُنٛد اجر رب العالمین سٕنٛدِ دربار؟ رسول اللہ صلی اللہ علیہ وسلم یُس جواب دیُتُس، سُہ چھُ ژےٚ تہٕ مےٚ انتہٲیی زیادٕ معنی خیز۔ ژٕ تہٕ بہٕ تھاوو پنٕنۍ ہوش و حواس یتھ کلامس کُن۔ فرموس، لك أجره إذ من الله عليك بالإسلام۔ یِم کورِ بچایتھ زِندَے درگور گژھنہٕ نِش، أکِس أکِس کورِ بدل دِتِتھ زٕ زٕ اوٗنٹ فدیہِ۔ وۄنۍ چھُکھ ژھانڈان امہِ عملہِ ہُنٛد اجر بارگاہِ الہیس اندر۔ اے اسہِ نِش امہِ اجرُک سوال کرن والہِ، لك أجره۔ ژےٚ چھُے اجر برونٛٹھ کنہِ۔ کیٛاہ چھُم اجر برونٛٹھ کنہِ؟ إذ من الله عليك بالإسلام۔ امہِ کھۄتہٕ کیٛاہ اجر دی پروردگار؟ سینہٕ مُژرووُے رۄبن، ژٕ بنیوکھ اسلام قبول کرن وول۔ امہِ کھۄتہٕ کیٛاہ اجر دی پروردگار؟ ژٕ کوٚرُکھ با ایمانن منٛز شٲمِل ذاتِ پاکہِ حضرت اللہ۔ اس سے بڑا کوئی اجر نہیں ہے، اس سے بڑا کوئی انعام نہیں ہے، اس سے بڑا کوئی تحفہ نہیں ہے، اس سے بڑا کوئی وقار اور عزت نہیں ہے۔ اگر ژٕ یژھان چھُکھ بہٕ گژھٕ گژھُن رۄب سٕنٛدِ اجرٕ سۭتۍ مالا مال، رۄب چھُے اوے ژےٚ گوٚمُت مہربان۔ دُنیاہس اندر چھِ واریاہ لسن وٲلۍ، بسن وٲلۍ، دُنیاہس اندر چھِ واریاہ کارٕبار کرن وٲلۍ، دُنیاہس اندر چھِ واریاہ کتھٕ کرن وٲلۍ، دُنیاہس اندر چھِ واریاہ ذہین، مگر یِمو منٛز ژور چونُے نفس پروردگارن، چونُے وجود پروردگارن ژےٚ دیُتُے اسلام اننُک توفیق ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ انعام تہٕ بٔڑ نعمت رۄب سٕنٛدِ طرفہٕ ژےٚ تہٕ مےٚ۔ اتھ گژھو أسۍ بنٕنۍ قدردان، مگر از چھِ أسۍ أتھۍ نعمتس کم پہم قدر کران۔ یہِ نعمت چھنہٕ اسہِ قدردٲنی اندر۔ توے چھِ ژٔجمٕژ عبدالغنی شُپیانی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ متہٕ ٲسۍتن گرس منٛز نیٚچوٗ نٮ۪مازِ گُزار، متہٕ ٲسۍتن کوٗر نٮ۪مازِ گُزار، متہٕ گژھتن ؤریس تلاوت میٲنِس گرس منٛز۔ فکر چھا؟ لڑایہِ بغٲر، جھگڑٕ بغٲر نکاح تہِ ونہٕ بہٕ۔ البتہ یہِ نکاح چھُ رۄبن کوٚرمُت عطا ایماندارن۔ یِم چھِ دۄشوے ایماندار۔ اوے چھُس بہٕ گۄڈٕنیتھ ایمانٕچ قدر تۄہہِ تہٕ پننِس پانس فکرِ تارنٕچ کوٗشش کران۔ نیٚچوٗ گژھِ آسُن رۄپے کماون وول۔ کوٗر گژھِ آسٕنۍ رۄپے کماون واجِنۍ۔ یہِ گژھِ کمپِٹِٹِو ایگزام کرُن کالِفاے، مٲلِس چھُ شانن کھسان ماز۔ پتہٕ مت کٔرتن یہِ نٮ۪مازٕے زانٛہہ ادا، مٲلِس چھا فکر؟ نہ حظ، نوکری گژھِ آسُن کرن وول۔ لڑکی ہسا چھِ بالغ گٔمٕژ، تَلہٕ سا أمِس وٕچھتن کانٛہہ لڑکہ۔ گوٚو وٕچھنہِ کانٛہہ، وَن سا کیٛاہ چھُ لٔڑکہٕ کران؟ اگر کورِ مٲلِس یی وَننہٕ سُہ چھُ مُلٲزِم، تٔمِس چھُ شانن کھسان ماز۔ اگر وَنہوس سُہ ہسا چھُ اِمامت کران، رۄپیَس 5-10 ساس چھُ زینان، ریش تہِ چھُس الحمدللہ، گۄڈَے ہیوٚر چھُس یزار تہِ، بیٚیہِ چھَس کَلَس پٮ۪ٹھ ٹوٗپۍ تہِ، درسگاہ تہِ چھُ چلاوان۔ دَپان پوٚزُے اوس، مگر مےٚ دوٚپ نوکری ما چھُ کران۔ اِمامت گٔیے پوٚزُے، مگر مےٚ دوٚپ نوکری ما چھُ کران۔ أمِس چھُ باسان، یہِ با ایمان چھُنہٕ میانہِ خٲطرٕ تیوٗت وزن دار، مگر رۄبس نِش ییٚمِس وزن چھُ، سُہ کُس چھُ؟ وللہ العزۃ ولرسولہ وللمؤمنین ولکن المنافقین لا یعلمون۔ عزت چھُ سورُے رۄب سٕنٛدِ خٲطرٕ، عزت چھُ تس سٕنٛدِس رسول صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ، عزت چھُ با ایمان سٕنٛدِ خٲطرٕ۔ با ایمان ٲسۍتن شکلہِ کمزورے، با ایمان ٲسۍتن رۄپیو کمزورے، با ایمان ٲسۍتن مکان کِنۍ کمزورے، با ایمان ٲسۍتن پلوو کِنۍ کمزورے، مگر یہِ با ایمان چھُ ویلیبل در دربارِ حضرت اللہ۔ Among all the people, who is luckiest and richest one? اگر ژےٚ تہٕ مےٚ یہِ سوال کرنہٕ، لُکو منٛز کُس چھُ ساروٕے کھۄتہٕ خۄش قسمت تہٕ سرمایہ دار؟ شاید آسہِ چون تہٕ میون جواب مختلف، مگر in the light of Quran and Sunnah we can say، أسۍ ہٮ۪کو ؤنِتھ، ساروٕے کھۄتہٕ أمیٖر تہٕ ساروٕے کھۄتہٕ خۄش قسمت چھُ سُہ، ییٚمِس ایمان آسہِ کوٚرمُت عطا ذاتِ پاکہِ حضرت اللہ۔ سُہ زٲنِو نا، سُہ ظاہر، سٲری پٔرِو رضی اللہ تعالیٰ۔ چھُنہ، یُس رسول اللہ صلی اللہ علیہ وسلمن ووٚن، یہِ چھُ میون گام، بہٕ چھُس أمۍ سُنٛد شہر۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم گام اوس گژھان، سُہ اوس گژھان أمۍ سٕے ظاہرس نِش۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم مدینہ شریف پٮ۪ٹھ ٲسۍ کُنہِ ساتہٕ دِلہِ مبارک شوق کران، بہٕ گژھٕ گامس کُن، تِم ٲسۍ گژھان أمۍ سٕے نِش۔ ییٚلہِ ظاہرس اوس شوق گژھان، بہٕ گژھٕ سٹی کُن، سُہ اوس یِوان مدینہ منورہ۔ تتہِ اوس روزان کٔمِس نِش؟ رسول اللہ صلی اللہ علیہ وسلمس نِش۔ پیغمبر صلی اللہ علیہ وسلم فرموو، یہِ گوٚو میون گام، بہٕ گوس أمۍ سُنٛد شہر۔ اکہِ دۄہ چھُ یہِ ظاہر رضی اللہ تعالیٰ عنہ مدینہ شریفس منٛز کس تام گامٕچ نعمت کٕننہِ آمُت، یِتھ پٲٹھۍ آز واریاہ یِوان مکاے ژوٚٹ کٕننہِ، چھِنہ یِوان سرینگرس اندر۔ یہِ تہِ آمُت کُس تام گامُک چیٖزا کٕننہِ مدینہ شریفس اندر۔ یہِ چھُ پننِس سوداہس سۭتۍ آوُر۔ رسول اللہ صلی اللہ علیہ وسلمن پیٚیہِ نظرِ مبارک۔ تِم آیہِ وارٕ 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 وارٕ، تِم آیہِ چُپ کے۔ اور امہِ پتہٕ یِتھ پٲٹھۍ أسۍ ٲسۍ برونٛٹھ لۄکچارس اندر پننِس دوستس تھاوان أچھن اتھٕ، یِتھے پٲٹھۍ تھوٚو أمِس أچھن پٮ۪ٹھ پنٕنۍ دستِ مبارک رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہ سودا کران امہِ ساتہٕ، یہِ چھُ سامان کٕنان امہِ ساتہٕ یہِ گامُک۔ یہِ چھُ ونان، مےٚ ترٛٲیِو یَلہٕ۔ یہِ چھُ ونان، مےٚ ترٛٲیِو یَلہٕ۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ أمِس یَلہٕ ترٛاوان کینٛہہ۔ أمۍ ییٚلہِ ژیوٗن، أمِس ییٚلہِ شانہٕ لجہِ سیٖنَے مُقدسَس سۭتۍ، اللہ اکبر۔ یہِ چھُ یژھان وۄنۍ زیادٕ زیادٕ چُمٹُن کٔمِس سۭتۍ؟ محمد رسول اللہ۔ ٲخٕر کار ترٛوو یہِ پیغمبر صلی اللہ علیہ وسلمو یَلہٕ تہٕ اَمہِ پتہٕ کوٚرُکھ اعلان، "من یشتری ھذا العبد؟" کُس چھُ ییٚمِس رۄب سٕنٛدِس بندس مٔلۍ ہٮ۪نہٕ وول؟ کُس سا چھُ ہے؟ أمۍ ووٚن، مےٚ کُس حظ ہے مٔلۍ، بہٕ چھُس کمزور یا رسول اللہ، غریٖب، شکلہِ کِنۍ تہِ، پلوو کِنۍ تہِ، سوشل سٹیٹس نہٕ مےٚ کِہیٖنۍ، بہٕ چھُس انتہٲیی کمزور، مےٚ کُس ہے مٔلۍ؟ فرموس، "انت غال عند اللہ۔" لُکھ کیٛاہ سمجھن ژےٚ متعلق، مگر ژٕ چھُکھ قۭمتی ییٚتہِ نہٕ مدیٖنس منٛز، در دربارِ حضرت اللہ۔ لُکھ کمہِ نظرِ آسنہِ ژےٚ وٕچھن، کمہِ نظرِ آسن نہٕ وٕچھن، مگر رۄب چھُے ژےٚ وٕچھن سٮ۪ٹھاہ عزت چو نظرو، کیٛازِ ژےٚ چھُے ایمان کوٚرمُت عطا ذاتِ پاکہِ حضرت اللہ۔ اوے ووٚنُکھ کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس، ییٚلہِ ژےٚ بچی آسی ژھانڈُن جورٕ، بچس آسی ژھانڈٕنۍ خاندارِنۍ، رۄپے، شکل، مکان، دینار تہٕ درہم، یِم گٔے ثانوی حیثیتٕکۍ۔ ژٕ ٲسۍ زِ پریارٹی دِوان دیٖنس تہٕ ایٖمانس، تقواہس، پرہیزگٲری، نماز گُزٲری۔ یُس نماز گُزار بچہِ میلہِ، چشمہِ ما روشن، دِلہِ ما۔ مگر از کیٛاہ دٔلیٖل؟ ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ چھُ کرتام ووٚنمُت عبدالغنی صٲبن۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وارینا۔ از چھُ یہِ پیمانٕے روومُت، از چھُ یہِ معیارٕے روومُت۔ پتہٕ کیٛاہ ونان؟ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ اوے چھُ کمزور عرب و عجمس منٛز، اوے چھِ دکہٕ تہٕ دٲلۍ عرب و عجمس منٛز، کیازِ ییٚمہِ سۭتۍ ژےٚ وزن اوسُے، سُہ چیٖز روو وقتہٕ کِس مُسلمانس، سُہ چیٖز روو وقتہٕ کِس گامہٕ کِس مُسلمانس تہٕ قصبہٕ کِس مُسلمانس۔ توے چھُ ونان یہِ عبدالغنی صٲب، وۄنۍ ییٚمِس امیُک غم، تٔمِس کتھ چیٖزس سۭتۍ دیُتُن لقب؟ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ اکھ زمانہٕ اوس، أسۍ ٲسۍ سٲرسٕے کران راج تہٕ تاج، مگر از چھِ سٲنۍ بچہِ یِوان فاقے مارنہٕ۔ ہتہٕ بٔدۍ بچہِ مۄے، یِمن نہٕ دو وقت کی روٹی تہِ بہم گٔے۔ از چھِ قبلہ اول تہِ غٲرن ہٕنٛدِس تسلطس اندر۔ از چھِ دکہٕ تہٕ دٲلۍ عرب و عجم مُسلمانس۔ کیازِ؟ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ وۄنۍ چھے میٲنۍ سجیشن، وۄنۍ چھُے میون مشورٕ۔ ییٚمۍ تار توٚر مُسلمان، تمہِ تارکُے چھُ ارمان۔ اوٚنمُت مےٚ تتھ چھُ ایمان، اتھِ بیٚیہِ سُہ تار یی نا۔ از تہِ تُلی تھوٚد پروردگار، از تہِ میلی وقار از طرفِ حضرت رحمان، از تہِ دی عزت پروردگار۔ مگر کر؟ یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ ییٚلہِ از تہِ بنکھ ایماندار ٲسِتھ أمۍ سٕے پروردگارس کھوژن وول، تی کرکھ یہِ رۄب ونی، تی کرکھ یہِ ہدایت کوٚرُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندرس منٛز تہِ پککھ تٔتھۍ کریکٹرس پتہٕ پتہٕ، خاندرٕ برونٛہہ تہِ پککھ تٔتھۍ کردارس پتہٕ پتہٕ، خاندرٕ پتہٕ تہِ پککھ تٔتھۍ کردارس تہٕ گفتارس پتہٕ پتہٕ۔ یہِ ہدایت کٔرٕے، یہِ رہنمٲیی کٔرٕے، یہِ رہبری کٔرٕے رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ کامیٲبی چھے نہٕ رۄپین، مکانن تہٕ پلون منٛز کینٛہہ۔ کامیٲبی چھے، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا واتقوا اللہ ان اللہ شدید العقاب۔ خاندرس منٛز تہِ دیٖزٮ۪ن پنُن رہبر عملی طور ہٲیِتھ۔ بیٛاکھ گوٚو، أسۍ چھا دِوان ہٲیِتھ؟ تہِ چھے ژےٚ تہِ پتہ تہٕ مےٚ تہِ پتہ۔ اتھ چھِ أسۍ ونان عیاں راچہِ بیاں، عیاں راچہِ۔ یہِ چھُ سورُے واضح۔ سانٮ۪ن گرن منٛز کٔمۍ چیٖزن رٔٹ جاے؟ تتہِ چھا محمد رسول اللہ صلی اللہ علیہ وسلم رہبر، کِنہٕ تتہِ چھُ ہالی وُڈ تہٕ بالی وُڈ رہبر، کِنہٕ تتہِ چھُ موبایل گایڈ کران، کِنہٕ تتہِ چھُ یورپن کلچر، کِنہٕ تتہِ چھُ ویسٹرن کلچر؟ یہ سب چلتے ہیں، مگر رۄب دپان، مے کھوٗژِ واپس یہِ، بیٚیہِ ژان پننِس گرس منٛز عملی طور اسلام تہٕ پیغمبر اسلام صلی اللہ علیہ۔ پتہٕ ٲسۍتن سُہ خام مکان، تتہِ دی ژےٚ وزن پروردگار۔ آرتھہٕ کیو بنٲو مسجد مبارک، سۄے بُک چھِ مسجد مبارک۔ اسلام آبادس تہٕ بڈگٲمِس منٛز مسجد مبارک۔ از چھُ مسجدن منٛز مقابل۔ یِمو کۄس پینلنگ چھِ کٔرمٕژ، ہُمو کۄس پینلنگ چھِ کٔرمٕژ، یِمو کیُتھ ممبر چھُ بنوومُت، ہُمو کیُتھ ممبر چھُ بنوومُت، یِمن کِس خطبہ ہیڈ، ہُمن کِس خطبہ ہیڈ، یِمن کیُتھ فرش فروش، ہُمن کیُتھ فرش فروش۔ اتہِ چھِ یِوان فوٹو اورٕ یورٕ سوزنہٕ۔ وٕچھِو سا یتھ مسجد کیُتھ چھِ فرش فروش تہٕ یتھ مسجد کیُتھ چھِ پینلنگ کرنہٕ آمٕژ۔ آرتھہٕ چھِ یژھان أسۍ بناوہون امہِ کھۄتہٕ عٲلی شان، مگر یتھ مسجد منٛز سجدٕ ریز اوس سپدان محمد رسول اللہ۔ سۄ مسجد کِژھ ٲس؟ سۄ مسجد کۭژاہ خام ٲس، کۭژاہ تعمیٖر کِنۍ، تعمیٖر چھُ دۄیہِ قٕسمُک، حِسی تعمیٖر کینٛہہ۔ سۄ ٲس کھٔزٕر دٮ۪لن ہٕنٛز۔ تتھ ٲس کھٔزٕر دٮ۪لن ہُنٛد چھت۔ تتھ آسہٕ تِم لورِ، یِمن پٮ۪ٹھ سۄ کھڑا ٲس۔ راوی کران بیان، بعضے ٲس نمٲزِ سُنٛد چھت تہٕ کلہٕ پانہٕ ؤنۍ رلان۔ اللہ اکبر۔ یہِ روشنی یۄس نیٚبرِم ٲس، سۄ ٲس اژان أتھۍ مسجد منٛز۔ روٗد ییٚلہِ پٮ۪وان اوس، سُہ اوس گژھان مسجد شریفس اندر جمع۔ بانگس ٲسۍ پٮ۪وان روٗد پٮ۪نہٕ وِزِ زٕ الفاظ ہُرراوٕنۍ، زٕ سینٹنس۔ أسۍ چھِ پران حی علی الصلاۃ دۄیہِ لٹہِ، حی علی الفلاح، تٔمِس اوس پٮ۪وان اَمہِ پتہٕ دۄیہِ لٹہِ پرُن، صلوا فی بیوتکم، وفی روایہ، صلوا فی رحالکم۔ میٲنۍ بانگ بوزن والیو، بہٕ چھُسو بانگہِ منٛز ونان حی علی الصلاۃ تہٕ حی علی الفلاح پتہٕ، از پٔرۍزیو گرے نماز۔ مسجد نبویس منٛز گوٚو روٗد جمع۔ مسجد ٲس نہٕ پۄختہٕ، مگر نمٲزۍ ٲسۍ پۄختہٕ۔ از چھِ مسجد پۄختہٕ، مگر نمٲزۍ چھُ مےٚ ہیوٗ کمزور، یُس سٮ۪ٹھاہ خام چھُ۔ لہذا پۄختہٕ مسجدو منٛز درٛاے خام نمٲزۍ، خام مسجدو منٛز درٛایہِ پۄختہٕ نمٲزۍ۔ مسجد تو بنا دی پر بل میں ایمان کی حرارت والوں نے، من اپنا پرانا پاپی ہے، برسوں میں نمازی بن نہ سکا، برسوں میں نمازی بن نہ سکا۔ وہ ایک سجدہ جس سے تو گرا سمجھتا ہے، ہزار سجدوں سے دیتا ہے آدمی کو نجات۔ ییٚلہِ مسلمان اوس پران سبحان ربی الاعلیٰ، اللہ اکبر، شخص چھُ وتہِ پکان، یہِ اوس کھچرس پٮ۪ٹھ نِوان ییٚمہِ علاقہٕ پٮ۪ٹھ ہۄتھ علاقس مسافرن، أتھۍ پٮ۪ٹھ اوس کران گُزر بسر۔ اکہِ دۄہ پیوٚو أمِس ڈاکوٗ، دوٚپنس، "بہٕ ہاوے شارٹ کٹ۔" کیٛاہ ہاوے؟ نیوٗن تہٕ پننِس علاقس کُن۔ اتہِ دوٚپنس، "وس کھچرٕ پٮ۪ٹھ بۄن، یہِ کینٛژھا چھُے تہِ دِ یوٗرۍ۔" تلوار کٔرٕن تہٕ دوٚپنس، "وۄنۍ چھُے ژےٚ قتل گژھُن۔" کیٛاہ چھُے گژھُن؟ قتل۔ أمۍ دوٚپُس، "ہے، یہِ گوٚوُے کھچُر تہِ ژےٚ، سامان تہِ ژےٚ، رۄپیہِ تہِ ژےٚ، دینار تہِ ژےٚ، مےٚ چھُے خام عیال، مےٚ ترٛاو تہٕ یَلہٕ۔" دوٚپنس، "قطعاً نہٕ، راز گژھِ افشا، مےٚ چھِ ییٚتھس مٲرمٕتۍ واریاہ لوٗکھ، از چھُکھ وۄنۍ ژےٚ مرُن، لہذا ژٕ ترٛاوہوتھ نہٕ زِندٕ۔" دوٚپنس، "اچھا، وۄنۍ ییٚلہِ ژٕ مےٚ مارکھٕے، توتہِ دِ مےٚ مرنہٕ برونٛٹھ زٕ رکٲژ نٮ۪ماز پرنہٕ۔" أمِس چھِ پتہ سلام چھِ پھِرٕنۍ تہٕ اَمہِ پتہٕ کیٛاہ چھُ گژھُن؟ قتل۔ تُہۍ پٔرِو میٲنۍ گوٚبرِ۔ تاریخن چھُ لیوٚکھمُت، یُتھُے أمۍ تکبیٖرِ تحریمہ کوٚر، سورہ فاتحہ چھُ وۄنۍ بمُشکل پران، أمِس چھُنہٕ پٮ۪وان یادٕے کانٛہہ سورہ بہٕ کیٛاہ پرٕ۔ یہِ زانن تِم، یِم یِمو حالاتو مٔنٛزۍ گُزریمٕتۍ آسن۔ یہِ چھِ تِمنٕے پتہ۔ ییٚلہِ اِنسانس ظٲلِم چھُ رٹان، تتہِ کٕم حالات چھِ گژھان پتہٕ۔ أمِس چھُنہٕ پٮ۪وان کِہیٖنۍ یاد۔ أمِس پیوٚو اکھ آیہِ یاد، امن یجیب المضطر اذا دعاہ۔ یُس اضطراب کِس حالتس منٛز آسان، ییٚمِس نہٕ کانٛہہ آسان مددگار، امہِ ساتہٕ کُس چھُ أمِس مدد کران سوائے حضرت اللہ؟ أمِس بے قرارس، أمِس بے چینس کُس چھُ امہِ ساتہٕ آلو بوزان؟ صرف چھُس بوزان ذاتِ پاکہِ حضرت اللہ۔ دپان، بہٕ چھُس یِہے آیت دۄہراوان۔ اما وۄنۍ یُتھُے بہٕ رکوعس تہٕ سجدس اندر چھُس وسان، زن تہِ چھُس بہٕ وٕچھان اورٕ قٲفلہ پکان، گُرۍ سوار پکان۔ مےٚ وٕچھ زن تہِ گُرِس اندر کُس تام گُرِس پٮ۪ٹھ سوار۔ امہِ پتہٕ آو یہِ قریب، أمۍ کوٚر یہِ ظٲلِم پننہِ اتھٕ قتل۔ مےٚ کوٚر تشہد جلدی جلدی، مےٚ پھِر سلام۔ یہِ ہیوٚتُن نیرُن، مےٚ کوٚرمس آلو، اشہدک باللہ، اے مےٚ مدد کرن والہِ، سوال چھُے رۄبہٕ سُنٛد، مےٚ ونکھ ژٕ کُس آکھ مےٚ مدد کرنہِ؟ دوٚپنس، بہٕ چھُس پوٗنٛژمہِ آسمانُک ملک۔ یُتھُے ژےٚ رویہِ زٔمیٖنس پٮ۪ٹھ پوٚرُتھ، امن یجیب المضطر اذا دعاہ، یُتھُے ژٕ رویہِ زٔمیٖنس پٮ۪ٹھ گوکھ أمِس پروردگارس آلو کران، آسمان کٮ۪ن دروازن ؤژھ ٹاسراے۔ اتہِ چھِ سٲری فرشتہٕ اجازت منگان، پروردگارا، أسۍ کرو أمِس نمٲزِس تہٕ مظلوٗمس مدد، اسہِ دِتھ اجازت۔ کٲنٛسہِ آو نہٕ اجازت دِنہٕ۔ مےٚ دیُت پروردگارن اجازت، بہٕ آس چانہِ مدتہٕ خٲطرٕ سوزنہٕ پوٗنٛژمہِ آسمانہٕ پٮ۪ٹھ۔ اللہ اکبر، اللہ اکبر۔ رب دپان، اگر مقام تہٕ وقار چھی ضروٗرت، تیٚلہِ بن بیٚیہِ ایمان پننِس گرس اندر پیش کرن وول، تقویٰ پننِس خاندرس منٛز پیش کرن وول۔ تی کر یہِ بہٕ ونے، تیٚلہِ چھُکھ کامیاب۔ ولا تموتن الا وانتم مسلمون۔ اگر نہٕ کرکھ، مرُن چھُے، بہٕ کرتھ پننہِ دربارٕ کھڑا، تتہِ گژھی سورُے واضح۔ پتہٕ زن ونہِ ہیٚکھ ژٕ، وۄنۍ کرنووُس بہٕ سماجن غلط۔ پروردگارا، پتراتن تہِ کوٚر یی، ہمسایو تہِ کوٚر یی، یارو دوستو تہِ کوٚر یی، مےٚ تہِ کوٚر تی۔ از چھِ أسۍ سٲری تی کران۔ ہُمۍ تہِ کٔرۍ پنُن پان رسوماتن تہٕ بدعاتن اندر پیش، مےٚ تہِ کوٚر۔ پروردگارا، ہُمۍ تہِ خرچٲے 20 لچھ، مےٚ تہِ خرچٲے۔ تٔمۍ تہِ اوٚن گٮ۪ون وول، مےٚ تہِ اوٚن گٮ۪ون وول۔ پروردگارا، تٔمۍ تہِ کوٚر اسراف، مےٚ تہِ کوٚر اسراف۔ اسہِ گٔے دیکھا دیکھی، نتیجہٕ درٛاو سماجس اندر گٔے دۄہ کھۄتہٕ دۄہ رسم تہٕ رٮ۪واج زیادٕ۔ وۄنۍ ییٚلہِ ساروٕے کوٚر، مےٚ تہِ کوٚر، مگر یہِ بوٗلۍ چلی نہٕ رۄب سٕنٛدِ دربار۔ رۄب دَپہِ، مےٚ وَنیٛاومَے، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ رہبر چھُے خاندرُک تہِ، خوشی ہُنٛد تہِ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِکِس آیَس منٛز چھُ رۄب دَپان، یہِ اسلام دیٖزٮ۪ن عملی طور پیش کٔرِتھ، خاندرٕ برٛونٛہہ تہِ، خاندرٕ وِزِ تہِ تہٕ خاندرٕ پتہٕ تہِ۔ تیٚلہِ گژھِ کامیاب تہٕ کامران۔ نتہٕ اگر اسلامس آسہِ دکہٕ دیُتمُت، تیٚلہِ روٗزِ تیار، تیٚلہِ چھُ پننِس دربارس اندر عتاب و عذاب کرنہٕ خٲطرٕ رۄبِ کائنات۔ تتہِ ہیٚکہِ نہٕ پتہٕ مۄکلٲیِتھ۔ یہِ گوٚو گۄڈٕنیُک آیہِ، پتہٕ گوٚو دوٚیِم آیہِ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا كثيرا ونساء۔ رشتہٕ جوڑن والیو، بیٚیہِ تارہو فکرِ پنٕنۍ رشتہٕ دٲری۔ یہِ چھُ رۄب دپان یِمن رشتہٕ جوڑن والٮ۪ن، آرتھہٕ کِس کورِ مٲلِس، چیٚکہِ صٲبہٕ کِس گوٚبرٕ مٲلِس، دپان چھُکھ، ؤلِو بہٕ تارہو رشتہٕ فکرِ۔ یہِ رشتہٕ دٲری کتہِ پٮ۪ٹھ چھِ شروع گٔمٕژ؟ ییٚتہِ پٮ۪ٹھ مےٚ رویہِ زٔمیٖنس پٮ۪ٹھ گۄڈٕنیُک انسان کوٚر پٲدٕ، أمۍ سٕے نِش کٔرٕم أمۍ سٕنٛز جورٕ پٲدٕ۔ یِمنٕے دۄن نِش کٔرۍ مےٚ تۄہہِ مرد تہٕ مستوٗرات پٲدٕ۔ تُہۍ چھِو گۄڈٕنِکے پٮ۪ٹھ رشتہٕ دار۔ مول تہِ کُنُے، موج تہِ کُنی۔ مول چھُ سارنٕے آدم علیہ الصلوۃ والسلام، موج چھُ سارنٕے حوا علیہ السلام۔ تُہۍ چھِو سٲری کلکم بنو آدم و آدم من تراب۔ تُہۍ چھِو پرٛٮ۪تھ اکھ آدم صٲبُن اولاد۔ آدم صٲب چھُ میٚژِ نِش آمُت پٲدٕ کرنہٕ۔ رۄب چھُ تاران کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس فِکرِ، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ تھوٚد تہٕ بوٚڑ۔ رب العالمینس نِش تہِ چھِو سٲری کُنی، کیازِ تُہۍ چھِو سٲری اولادِ آدم۔ وۄنۍ چھِوہُن تُہۍ از یِموٕے اولادِ آدمو منٛز اکھ گوٚبُر تُلان، بیٚیہِ کوٗر تُلان۔ یِم چھِہوکھ، واتقوا اللہ الذی تساءلون بہ والارحام۔ وۄنۍ چھُو أمۍ سٕے رب العالمین سُنٛد سوال تہٕ واسطہٕ منٛزٕ انان۔ یِم زٕ انجان انسان چھِہوکھ پانہٕ ؤنۍ رلاوان، یِم چھِ بنان پانہٕ ؤنۍ رشتہٕ دار۔ رۄب دپان، یہِ رشتہٕ کوٚروٕ تۄہہِ مےٚ عطا، امہِ رشتٕکۍ چھِو وۄنۍ تۄہہِ أکِس اکھ متعلق کینٛہہ تقاضہٕ تہٕ کینٛہہ حقوٗق تہٕ کینٛہہ فرائض۔ تِم نکھٕ والنہٕ خٲطرٕ چھِو تُہۍ تہٕ بہٕ ذمہٕ دار ٹھہرٲمٕتۍ، مکلف ٹھہرٲمٕتۍ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ کیازِ؟ رشتہٕ دٲری منٛز گژھِ آسُن حقوٗقن ہٕنٛز حق ادائیگی کرن وول با ایمان مرد تہٕ با ایمان زٔنۍ۔ اگر أمۍ رشتہٕ دٲری ہٕنٛدٮ۪ن حقوٗقن منٛز کوتاہی تہٕ کمزوری کٔر، اگر أمۍ رشتہٕ کمزور کوٚر، اگر أمۍ رشتہٕ پننہِ زندگی اندر متٲثر کوٚر، أمِس چھِ پرٛژھ گٲر رب العالمین سٕنٛدِ دربار۔ کیازِ عرض آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم صحیح مسلم کہِ حوالہٕ۔ تُہنٛدِ بعثتِ مبارکہُک کیٛاہ حض مقصد؟ صحیح مسلم پٔرۍزیو تُہۍ، راوی چھُ عمرو ابن عبسہ رضی اللہ تعالیٰ۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ بعثتِ مبارکہُک مقصد چھُ کیٛاہ؟ زٕ نقطہٕ۔ گۄڈٕنیُک فرمووُکھ، بہٕ سوٗزُس پروردگارن کائناتس منٛز توحید قٲیِم کرنہٕ خٲطرٕ، شرکس ملیا میٹ کرنہٕ خٲطرٕ۔ گۄڈٕنیُک مقصد چھُ سون، کائناتس منٛز گژھِ شرک مِٹُن، توحید گژھِ گژھُن ڈامِنیٹ۔ یہِ چھُ اکھ، یہِ چھُو تُہۍ بوزان بار بار، اتھ کرٕ نہٕ بہٕ زیادٕ وضاحت کینٛہہ۔ دوٚیِم، ارسلنی بصلۃ الارحام، بہٕ آس کائناتس منٛز رشتس واٹھ دِنہٕ خٲطرٕ سوزنہٕ۔ تٔمی مونُس بہٕ، ییٚمۍ رشتس دیُت واٹھ، ییٚمۍ رشتہٕ ژوٚٹ، تٔمِس تٔر نہٕ میٲنۍ بعثتِ مبارک فکرِ۔ سُہ کٔرتن ماہِ ربیع الاولس اندر واریاہ جلسہٕ، سُہ گٔنڈتن ڈیڈِ، سُہ تُلتن وۄٹہٕ، سُہ بٲگرٲوتن کھٔزٕر تہٕ شیٖریٖن۔ اگر رشتہٕ ژٹن وول بنیو، تٔمِس چھُنہٕ فکرِ توٚرمُت کینٛہہ، بعثتِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مدینہ شریف، یہِ گوٚو مکہ شریف، پتہٕ وٲتۍ مدینہ شریف۔ مدینہ شریفس منٛز دیُتُکھ خطبہٕ، سُہ چھُ سنن ترمذی کہِ حوالہٕ۔ تُہۍ گوٚبٕرۍ چھِو سٲری زانان تہٕ بہٕ پاوٕ یاد۔ ییٚمہِ خطبہٕ سۭتۍ مُتٲثِر گوٚو عبداللہ بن سلام رضی اللہ تعالیٰ۔ تَمہِ خطبُک اوس اکھ نۄقطہٕ۔ فرماوان نبی اکرم صلی اللہ علیہ وسلم، بہٕ آس مدینس اندر یہِ تعلیٖم دِنہٕ خٲطرٕ۔ گۄڈٕنیُک فرموو پیغمبر کریم صلی اللہ علیہ وسلمو، افشوا السلام بینکم وتطعموا الطعام۔ بہٕ آس دُنیاہس منٛز سلامتی پھٔہلاونہِ، بیٚیہِ آس بہٕ بۄچھِ ۂتٮ۪ن کھیاونہٕ خٲطرٕ، چاونہٕ خٲطرٕ، بیٚیہِ وصلوا الارحام، بیٚیہِ آس بہٕ رشتس واٹھ دِنہٕ خٲطرٕ۔ تۄہہِ چھُ باسان یہِ کتھ چھِ عام، یہِ چھِ واریاہ قۭمتی کتھ۔ بہٕ آس مدیٖنہٕ تہِ امے خٲطرٕ، یِم ییٚتہِ رشتہٕ چھِ دوٗریمٕتۍ، تِمن آو رلاونہٕ خٲطرٕ۔ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اپُز کوٗتاہ بوٚڑ گۄناہ چھُ، کوٗتاہ چھُ بوٚڑ گۄناہ؟ تۄہہِ چھُ سارنٕے پتہ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، بہٕ چھُسو تۄہہِ اپزِ نِش رُکاونہِ آمُت۔ کیازِ؟ فإن الكذب يهدي إلى الفجور۔ یہِ اپُز چھُ واتناوان فسق و فجورس تام۔ والفجور يهدي إلى النار۔ یہِ فجور چھُ واتناوان نارِ جہنمس تام۔ مگر رسول اللہ صلی اللہ علیہ وسلمو فرموو، کینٛژن موقعن پٮ۪ٹھ چھُ تۄہہِ اپُز وننس تہِ اجازت۔ ییٚتہِ چھُ کیمرہ، یِم ناظریٖن چھِ، گوٚبرا، تُہۍ بِہِو ژھۄپہٕ کٔرِتھ۔ یِم ناظریٖن چھِ یا سامعیٖن چھِ، یُتھ نہٕ یِم غلط معنی نِن، دَپن شاید مولوی صٲبن دیُت اپزِس اجازت۔ رسول اللہ صلی اللہ علیہ وسلم فرموو وعظس منٛز، الا اخبرکم بافضل درجۃ الصیام والصلاۃ والزکاۃ۔ سنن ابو داؤدُک حدیث مبارک۔ بہٕ ونہو سۄ عمل یۄس اجر و لحاظ ماہِ رمضان کھۄتہٕ تہِ کھٔسِتھ، نمازو کھۄتہٕ تہِ کھٔسِتھ، زکوٰۃ کھۄتہٕ تہِ کھٔسِتھ۔ قالوا بلیٰ۔ فرمووُکھ ضروٗر۔ یہِ کۄس عمل چھِ یۄس نماز کھۄتہٕ تہِ اجر و ثوابس منٛز برونٛٹھ، زکوٰۃ کھۄتہٕ تہِ اور صیام کھۄتہٕ تہِ؟ قالوا بلیٰ، اسہِ ؤنِو ضروٗر۔ فرموو، اصلاح ذات البین، دۄن درمیان صلح کرُن۔ یہِ چھِ تیٖژاہ بٔڑ عمل، اگر نماز پرِ کانٛہہ، نمازِ چھُس نہٕ تیوٗتاہ اجر، یوٗتاہ دۄن درمیان صلح کرنس چھُس اجر۔ یِمن دۄن درمیان چھُ گۄڈٕنیتھ دۄن بٲژن ہُنٛد رشتہٕ تہِ۔ خاندارس دیُت اجازت پیغمبر کریم صلی اللہ علیہ وسلم، لا یحل الکذب الا ثلاثہ۔ فرمووُکھ، اکھ مسلمان ہیٚکہِ ترٛٮ۪ن موقعن پٮ۪ٹھ اپُز ؤنِتھ۔ اتھ منٛز چھُ اکھ موقعہٕ، اگر خاندارس آسہِ پنٕنۍ خاندارِنۍ خۄش کرٕنۍ، اگر یہِ اپزِس تہِ ہیٚیہِ کٲم۔ کتھ چھےٚ فکرِ تران؟ بہٕ چھُس تھوڑا وضاحت کران تاکہِ ییٚتہِ چھِ جوان، یِمن گژھِ ذہن نشین کتھ۔ فرمووُکھ، اگر خاندارس پنٕنۍ خاندارِنۍ آسہِ خۄش کرٕنۍ، پتہٕ پیٚیہِ أمِس الفاظن اورٕ یورٕ تہِ کٲم ہیٚنۍ۔ یہِ نہٕ پاسِبل آسہِ کینٛہہ، مگر یہِ کرِ خاندارنہِ خۄش۔ دپٮ۪س، یہِ تہِ کرٕ بہٕ چانہِ خٲطرٕ۔ فرمان، یی نہٕ أمِس اپُز مُجرا، مگر رشتہٕ گژھِ نہٕ دوٗراون وول بنُن۔ اگر وۄنۍ رشتہٕ دوٗراون وول بنیو، ییٚمہِ کھۄتہٕ زیوٗٹھ ٲسۍ تٔمِس ریش۔ مےٚ چھُ زیوٗٹھ ریش، ییٚتہِ چھُس بہٕ نظرا دِوان، اکثرن چھُ ژھوٚٹُے۔ مےٚ چھَنہٕ پتہ تۄہہِ کٔمۍ چھُ اجازت دیُتمُت تہٕ مےٚ چھَنہٕ یہِ پتہ کینٛہہ۔ البتہ اَسہِ چھُ ہٲیِتھ تَتہِ عِفُّ اللحیٰ، تہٕ یَتھ کٔرۍزیو معافٕے، یہِ ترٛٲیزیو یَلہٕ۔ لۄکٕٹۍ آسن یا بٔڑۍ آسن۔ وۄنۍ کیٛاہ، مےٚ چھُ وُنہِ خانٛدر کرنے، تہِ چلہِ نہٕ کینٛہہ۔ تہِ چلہِ نہٕ۔ مےٚ چھُ خانٛدر کرنے، اوے چھُ مےٚ ژھوٚٹ پہم ریش۔ واریاہ لڑکہٕ چھِ ونان، ییٚلہِ حظ بہٕ خانٛدر کرٕ، پتہٕ زیٹھراوٕ بہٕ۔ ییٚمہِ کھۄتہٕ ٲسۍ تٔمِس زیوٗٹھ ریش۔ مےٚ چھِ کلس پٮ۪ٹھ عام ٹوٗپۍ آسان۔ بہٕ ما چھُس بوٚڑ مولوی، بہٕ چھُس لۄکُٹ، بیٚیہِ چھُس بہٕ طالبہِ علم۔ واریاہ چھِ میٲنِس طالبہِ علم وننس تہِ بڑٕ فٲیدٕ تُلان۔ وٕچھِو سا، أمِس چھَنہٕ پتہٕے کینٛہہ، اوے مےٚ چھَنہٕ کِہیٖنۍ پتہ۔ بہٕ چھُس نہٕ زانن وولُے، بہٕ چھُس کم علم، ساروی کھۄتہٕ کم علم۔ تہٕ البتہٕ یِم ونن وٲلۍ چھِ یہِ، تہٕ تِمن تہِ چھِ پتہٕے أسۍ کیازِ چھِ یہِ ونان۔ تِم چھِ دپان، اسہِ تہِ گٔژھ کینٛہہ ناوا پاوا نیرُن، تہٕ لہذا کرہون ٹارگیٹ یِہوٚے۔ بہٕ دِمہو تۄہہِ تمہِ بغٲرٕے ناو، تُہۍ چھِو عٲلِم۔ مےٚ مہٕ کٔرِو تنقیٖد ونقیٖد کینٛہہ، تُہۍ چھِو عٲلِم، بہٕ چھُس طالبہِ علم۔ مگر میانیو عزیٖزو تہٕ میانیو شفیٖقو، پانٛژھ وقت بجاے پٔرۍتن ستھ وقت کانٛہہ نٮ۪ماز۔ ستھ وقت چھِنہ نٮ۪ماز؟ ستھ وقت تہِ چھِ۔ تہجد تہِ تھٲیتن سۭتۍ، بیٚیہِ تھٲیتن صُبحن اشراق تہِ سۭتۍ۔ کٔژ وقت گٔے؟ ستھ وقت۔ روزٕ چھِ تھاونہِ فرض ماہِ رمضان چہِ 29 یا 30 دۄہ۔ یہِ تھٲیتن ایامِ بیٖض تہِ، 13، 14 تہٕ 15۔ بیٚیہِ تھٲیتن ژٔنٛدٕروار تہِ تہٕ برٛٮ۪سوار تہِ۔ صدقہٕ، اتھ چھِ زٕ قٕسم، اکھ گوٚو فرض صدقہ، بیٛاکھ گوٚو نفلی صدقہ۔ یہِ کٔرتن فرض صدقہ تہِ، بیٚیہِ کٔرتن نفلی صدقہ تہِ۔ تلاوت چھِ کرٕنۍ، کم از کم چھُ ترٛٮ۪ن دۄہن منٛز کرُن قرآنِ مجیٖد مُکمل۔ کٔژن دۄہن منٛز؟ یہِ ٲسۍتن ڈاینٕے دۄہن کران مُکمل۔ مگر اگر رشتہٕ ژٹن وول بنیو، مےٚ کُن تھٲیزیو تُہۍ توجہ، کۭتیاہ الفاظ کٔرۍ مےٚ استعمال تہٕ وۄنۍ چھُس بہٕ مقصدس کُن۔ اعلان کوٚرُس محمد رسول اللہ، لا يدخل الجنة قاطع۔ ییٚمہِ کھۄتہٕ ٲسۍتن یہِ زیوٗٹھ ریش، ستھ وقت پرتن نٮ۪ماز، رٮ۪تس خرچاو تہٕ 10,000 غریٖبن تہٕ غُرباتن منٛز۔ اگر رشتہٕ ژٹن وول بنیو، کینٛہہ دِیی نہٕ جنت پروردگار۔ جنتُک دروازٕ بند۔ یُس رشتہٕ، اگر کٔشیٖرِ آسہِ یہِ حدیث مبارک فکرِ توٚرمُت، تیٚلہِ ما آسہِ یہِ مُصیٖبت از کٔشیٖرِ، کالہٕ نکاح تہٕ صُبحن طلاق، کالہٕ نکاح تہٕ صُبحن تضاد، کالہٕ نکاح تہٕ صُبحن اختلاف، کالہٕ نکاح تہٕ صُبحن عدالت، کالہٕ نکاح تہٕ صُبحن پولیس سٹیشن۔ سۄ کس خاندارِنۍ گٔے یۄس پننِس خاندارس عدالتس منٛز کرِ ذلیل تہٕ خوار؟ سُہ کُس خاندار گوٚو یُس پننہِ خاندارنہِ وۄپر مردن منٛز انہِ فٲصلہٕ کرنہٕ خٲطرٕ، ییٚمِس میانہِ خاندارنہِ پرٛژھِو؟ أمِس تہِ ہٮ۪کوا ؤنِتھ یہِ چھُ دیٖندار خاندار؟ ہٮ۪کوا سا ؤنِتھ؟ أمِس ہٮ۪کوا ؤنِتھ یہِ چھِ دیٖندار خاتوٗن یۄس پننِس خاوندس کرِ بازرس منٛز ذلیل تہٕ رسوا؟ فرمووُکھ، ہے، یتھ نکاحس چھُ ناو ہن لباس لکم وانتم لباس لہن۔ یہِ ہسا بنیو یہِ گوٚبُر میون أمِس کورِ لباس، یہِ کوٗر بنے أمِس گوٚبرس لباس۔ ہے کٲشرِو، یہِ لباس سمجھتو، اتھ کیازِ ووٚن ربن لباس؟ قرآن پٔرتو گہرٲیی سان۔ دوٚپُن، لباس یِتھ پٲٹھۍ پردٕ چھُ کران، یِتھے پٲٹھۍ گژھِ مرد آسُن زنہِ پردٕ کرن وول، زٔنۍ گژھِ آسٕنۍ کرن واجِنۍ۔ از چھا أسۍ مرد تہٕ مستوٗرات أکِس اکھ پردٕ کران؟ پردٕ چھا کران کِنہٕ أسۍ چھِ پردٕ تُلان؟ کِنہٕ أسۍ چھِ پردس فاش؟ میانیو عزیزو، مسجد منٛز پوٚرمُت خطبہ نکاح، تیُتھ بنٲوزیو یہِ رشتہٕ مثٲلی۔ خاص کر کرٕ بہٕ پننِس گوٚبرس گُزٲرِش، سٲری آرتھِک مُسلمان گژھن دپٕنۍ، یُس حظ ژےٚ جامع اہل حدیثس منٛز سُہ رشتہٕ کرنس منٛز خطبہ نکاح پوٚرُتھ، تتھ رشتس چھُ تیوٗتاہ میچھر، الحمدللہ۔ دٔپِو انشاءاللہ۔ تیُتھ میچھر۔ أسۍ حض چھِ دپان، یُتھُے لڑکہٕ گوٚژھ سانٮ۪ن کورٮ۪ن تہِ سوزُن ذاتِ پاکہِ حضرتِ اللہ۔ مےٚ کُن تھٲیزیو پوٗرٕ خیال، کینٛہہ منٹ گژھن، ژیر ما گوٚوٕ تۄہہِ؟ آز آس نہ بہٕ واریاہ کٲلۍ مسجدِ منٛز، اوے نی مےٚ کینٛہہ منٹ۔ ابو العاص بن ربیع، آز چھُ پرُن رضی اللہ تعالیٰ۔ یہِ اوس نہٕ وُنہِ مُسلمان کینٛہہ، مگر زامتُر اوس رسول اکرم۔ کٔمِس اوس زامتُر؟ رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ اوس نہٕ مُسلمان کینٛہہ۔ مگر رسول اللہ صلی اللہ علیہ وسلم اوس کٲفِر ٲسِتھ أمۍ سٕنٛدۍ تعریٖف کران۔ اگر آز بہٕ کرٕ کٲنٛسہِ کٲفِر سٕنٛدۍ تعریٖف، تُہۍ کیٛاہ دِیِو مےٚ؟ حُکمِ کُفر۔ رسول اللہ صلی اللہ علیہ وسلم اوس پننہِ زامتٕرۍ سٕنٛدۍ تعریٖف کران کٲفِر ٲسِتھ۔ دَپان اوس، بحیثیتِ زامتُر چھُ دِلہِ مُبارک شہلومُت ابو العاص بن ربیعن۔ کٔمۍ سُنٛد؟ رسول اللہ صلی اللہ علیہ وسلم۔ ایمان موننم نہٕ وُنہِ اَنُن، اسلام اوننم نہٕ وُنہِ کینٛہہ، مگر اگر مےٚ پرٛژھِو بحیثیتِ زامتُر کیُتھ حض ابو العاص بن ربیع، بہٕ محمد صلی اللہ علیہ وسلم چھُس گوٲہی دِوان، یہِ چھُ رٕتٮ۪ن زامتٕرٮ۪ن منٛز، ییٚمۍ میانہِ کورِ شہجار دیُت۔ کیٛاہ دیُتنس؟ شہجار۔ یِہوٚے گوٚو لڑکہٕ، یُس کورِ مٲلۍ سٕنٛزِ کورِ تہٕ کورِ مٲلِس دی شہجار۔ یہِ کورِ مول گژھِ ژور رکٲژ نفل علاوٕ پرُن۔ مولوی صٲب، یُس موٚنگمُت اوسُم لڑکہٕ رۄبس، سُے لڑکہٕ سوٗزُم پروردگارن۔ نہ حض سا میٲنۍ کوٗر چھا مانان وۄنۍ زانٛہہ مالِیُن یُن؟ دپان، بہٕ چھَس ییٚتے ٹھیٖک۔ ابا، ژٕ روز مطمئن، مےٚ چھُنہٕ ییٚتہِ وندٕ یِوان نیرنس۔ ییٚتِچ موج چھِ مےٚ پزے موج، ییٚتیُک مول چھُ مےٚ پزے مول، ییٚتیُک بوے چھُ مےٚ پزے بوے، ییٚتِچ بیٚنہِ چھِ مےٚ پزے بیٚنہِ، ییٚتیُک رشتہٕ چھُ مےٚ پزے رشتہٕ۔ مگر آز چھِ کٔشیٖرِ اندر اتھ معاملس اندر تیٖژ کمزوری۔ بہٕ لۄکُٹ خٲدِم چھُس ہفتس منٛز 20 فون تہِ رٔسیٖو کران، 10 فون تہِ رٔسیٖو کران، یتھ منٛز کورِ چھِ تِتھ پٲٹھۍ ودان، یِتھ پٲٹھۍ آسمان چھُ کیٛاہ وسان۔ مولوی صٲب، نہ چھَس ہٮ۪کان بٲیِس ؤنِتھ، وۄنۍ وَنہٕ ہا مٲلِس، تٔمِس چھُم سٹنٹ ترٲیِتھ، مےٚ کُن تھٲیزیو خیال۔ تٔمِس چھُم سٹنٹ ترٲیِتھ، تٔمِس چھُم دِلس وال ترٲیِتھ۔ اگر دپس بہٕ چھَس اوٚش تہٕ بتَے یوت کھٮ۪وان، تٔمِس حض گژھٮ۪م ہارٹ اٹیک مولوی صٲب۔ لہذا چھَس یِم غم تہٕ ہم أنٛدری ژٲپِتھ، مگر ژٕ چھِہم روحٲنی مول۔ واریاہ کورِ چھِ مےٚ 10 10، 20 20 کران ہفتس فون، ژٕ چھِہم روحٲنی مول۔ وۄنۍ حض کٔرۍ زِ میانہِ خٲطرٕ دُعا، وۄنۍ گژھٮ۪م صبر دیُن ذاتِ پاکہِ حضرتِ اللہ۔ بہٕ چھَس نہٕ پننِس بٲیِس تہِ پنُن معاملہٕ ہٮ۪کان بٲیِتھ، بہٕ چھَس نہٕ پننہِ ماجہِ تہِ، سۄ حض چھَم آلریڈی نوتوان۔ اگر تٔمِس وَنہٕ موجہِ، بہٕ چھَس اوٚش تہٕ بَتَے یوت کھٮ۪وان، سۄ روزٮ۪م نہٕ زِندٕ، سۄ روزٮ۪م نہٕ زِندٕ کینٛہہ۔ یِم رِشتہٕ بنٲیِو میٖٹھۍ، یِمن رِشتن منٛز کٔرِو أکِس اکھ محبت، أکِس اکھ پیار، أکِس اکھ خیر و بلٲیی ہُنٛد کردار تہٕ گُفتار پیش۔ منٛزٕ چھِ لڑکہٕ کران فون، مےٚ حض کریاو بڑٕ تھیٚکِتھ، سۄ حض ٲس اہل حدیث کوٗر، سۄ حض ٲس حنفی کوٗر، سۄ حض ٲس دیندار کوٗر۔ دوٚپہم، أمۍ چھُے نہٕ گرِ نٮ۪بر وُنیُک تام قدمٕے ترٛوومُت، مگر ہفتَے حض گوٚو، یہِ حض چھُم مُطالبہٕ کران، مےٚ چھے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی۔ نہ حض مولوی صٲب، راتس چھم نہٕ نِندرٕے یِوان، اورٕ چھُس یِوان تھٔکِتھ مٔزوٗرۍ کٔرِتھ، ییٚتہِ چھُم آسان بوزُن ہفتہٕ پتے خاندارنہِ ہُنٛد معاملہٕ۔ یہِ چھم دپان، مےٚ چھے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی۔ اے کوریو، ہے، یہِ حض چھُ لوسوُن آفتاب، یُتھ ژےٚ یہِ ہیہرٕ باب چھُے تہٕ ہش موج چھے۔ آز تھاو تہٕ جامع اہل حدیث آرتھٕ کِس یتھ خطبہ نکاحس منٛز یہِ نصیحت یاد، یِم بوزن پتہٕ، یِم وٕچھن پتہٕ یہِ خطبہ نکاح۔ أمِس ہیہر بابس آسہِ تہٕ کالچن کھۄرن دِوان پھشا، أمِس ہش ماجہِ آسہِ تہٕ ڈیکس دِوان پھشا۔ کیازِ حض مولوی صٲب؟ فرمووُے رسول اکرم صلی اللہ علیہ وسلم، ژےٚ چھے نہٕ مشتاق احمد ویریس فون کرنٕچ ضرورت، مےٚ کر دعا۔ ثلاث دعوات مستجابات لا شک فیہن۔ ترٛٮ۪ن شخصن ہُنٛد دُعا چھُ قبوٗلٕے یوت کران پروردگار۔ تتھ چھُے نہٕ قبوٗل گژھنس منٛز شک شُبہ۔ تتھ منٛز چھُے مٲلِس ماجہِ ہُنٛد دُعا یُس اولاد سٕنٛدِس حقس منٛز کرِ۔ یہِ بنیووُے مول موج۔ دۄشوے بٲژ ٲسِو کلچس أمِس ہشہِ تہٕ ہیہر بابس برونٛہہ کُن یِوان۔ پتہٕ ٲسِوس ڈٮ۪کس دِوان پھشا، کھۄرن دِوان پھشا۔ دپان اوسُس، "ابا، تُلکھ نہ میانہِ خٲطرٕ اتھٕ تھوٚد؟ امی، تُلکھ نہ میانہِ خٲطرٕ اتھٕ تھوٚد؟ دپکھ نہ پننِس پروردگارس، یہِ میون نیٚچو تہٕ کوٗر کرُن سۄنہٕ سٲے۔ میٚژِ کری سۄن پروردگار۔ ہمو تہٕ غمو نِش کری آزاد پروردگار۔" ییٚلہِ یہِ مول موج خۄش تھایہِ ہن، أمۍ سُنٛد ژوٚک مُدُر کرکھ برداشت۔ اتھ رشتس منٛز کٔرتو کم از کم یہِ کردار تہٕ گفتار پیش۔ ٲخری آیت، "ان اللہ کان علیکم رقیبا۔" رب دپان، اے رشتہٕ کرن والیو، مسجدن منٛز خطبہ نکاح پرن والیو، پنُن پان دیندار ریپریزنٹ کرن والیو، بہٕ چھُسو نظر تھٲیِتھ کُس کیٛاہ چھُ رشتس کران۔ یِم رشتہٕ مہٕ کٔرِو داغدار، یِم رشتہٕ مہٕ کٔرِو داغدار کینٛہہ۔ یِمن رشتن دِیِو پیار و محبت، یِمن رشتن دِیِو خیر و بلٲیی۔ مہ کٔرِو مسٲیلن ہٕنٛدۍ انبار پیش۔ کتھ پٮ۪ٹھ چھُ مسلہٕ؟ پتہٕ چھِس کلہٕ جُکان شرمہِ سۭتۍ ییٚلہِ بوزان چھُ مسلہٕ چھُ کیٛاہ۔ مسلہٕ چھُنہٕ کِہیٖنۍ آسان، مگر یہِ چھُ یِوان طوفان بناونہٕ۔ یہِ کیٛازِ چھُ یِوان بناونہٕ؟ بے دینی ہٕنٛدِ وجہ، بد کردٲری ہٕنٛدِ وجہ۔ یُتھ نہٕ ہُہ نِیِو بد کردٲری مُجرا۔ اَسہِ چھُنہٕ اسلٲمی کردار، اَسہِ چھُنہٕ اسلٲمی کردار کینٛہہ۔ أسۍ چھِ رشتس اندر بات کا بتنگا بناوان تہٕ أتھۍ سۭتۍ کرو اختتام۔ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا۔ با ایمانو، پانہٕ ؤنۍ چھُ رشتہٕ جوڑنہٕ وِزِ کوٚرمُت قول و قرار، دوٚپمُت چھُ، أسۍ پکو بڑٕ سادگی سان، بیٚیہِ پکو پیار محبت سان۔ نہ حض کورِ مالیا، یور گژھی نہٕ سٕژن تہِ واتٕنۍ۔ کورِ مالیا، میانہِ طرفہٕ آسہِ نہٕ ژےٚ کٕہٕنۍ ڈِمانڈ۔ کورِ مالیا، مےٚ أنۍ زِ سادٕ چایہِ کپا برونٛہہ کُن، بیٚیہِ سادٕ ژوٚٹ برونٛہہ کُن۔ اصل گوٚو، اگر بتہٕ پھوٚل تہِ کھیٚیِو، سُہ چھُنہٕ حرام کینٛہہ۔ یہِ گوٚبُر میون آو، یہِ عارف وٕنکیٚنس مہمان خاص بٔنِتھ۔ یتھ مجلس منٛز چھِ یِمے آسان مہمان خاص، ییٚمِس أسۍ ونان چھِ ناکح۔ أمۍ سٕنٛدے سۭتۍ چھِ، أمِس میانہِ کورِ ہٕنٛدِ ذٔریعہٕ چھِ یہِ مجلس آسان۔ أسۍ چھِ اُمتٕکۍ خٲدِم، أسۍ گٔے عام انسان، یِمے چھِ آسان مہمان خاص۔ دپان چھِکھ، أسۍ یِمو سادگی سان اصل پٲٹھۍ۔ اما رٮ۪تھ کھنٛڈ چھُ گژھان، پتہٕ کۄس بوٗلۍ چھِ آسان أمِس گوٚبُر مٲلۍ سٕنٛدِ طرفہٕ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ ہش چھِ الگ دِوان پام، درُے چھُ الگ دِوان پام، زٲم چھِ الگ دِوان پام، ہیہر بب چھُ الگ دِوان پام۔ ہتا تَمہِ ساتہٕ چھَتھ ژےٚ دیندٲری ہٲومٕژ۔ جامع اہل حدیث ویجبیارِ اوسُس بہٕ خطبہٕ دِوان تِمن دۄہن۔ بہٕ چھُس یِوان اوٚڑ گھنٹہ برونٛٹھٕے، تَتہِ چھِ آسان مُختٔلِف وفوٗد آمٕتۍ، تِمن سۭتۍ کتھا باتھا۔ لڑکہٕ اکھ سمکھیو مےٚ، نہ حض ودان کیٛاہ چھُ یہِ؟ اللہ تعالیٰ چھُ بہتر زانان۔ مےٚ دوٚپ، أمِس چھِ شاید غُربت۔ مےٚ دوٚپمَس، غم مہ بر کینٛہہ، بہٕ کرٕ انتظامیہس سۭتۍ کتھ، چانہِ خٲطرٕ کرٕ بہٕ چندٕ وندٕ جمع، یہِ ژےٚ قٕسمتس آسی۔ دوٚپُن، نہ حض، اَسہِ حض سوٗزمُت پروردگارن۔ مےٚ دوٚپُس، تیٚلہِ کیٛازِ چھُکھ ودان؟ دوٚپُن، اَسہِ گوٚو 7 دۄہ آز بتہٕ لیٚج ٹھانٛڈ تُلنَسٕے۔ مےٚ دوٚپمَس، وجہ؟ دوٚپُن، اَسہِ آیہِ بیٚنہِ وٕہٕرۍ واپس۔ سۄ چھِ دَپان، مےٚ چھُنہٕ زِندٕ روزنُک وۄنۍ حق کینٛہہ، بہٕ زالہٕ پَنُن پان۔ أسۍ حض چھِ تٔمِس سٲری بٲژ رٲچھ۔ مےٚ دوٚپمَس، کوٚرمُت کَتہِ اوسوٕ؟ ووٚنُن اَکہِ علاقُک ناوا۔ مےٚ دوٚپُس، وجہ یہِ کیٛازِ دَپان بہٕ مارٕ پَنُن پان؟ دوٚپُن، تِمو حض ہٲو سخ دیٖندٲری گۄڈٕنٮ۪تھ۔ یِتھ پٲٹھۍ نا آبہٕ پٮ۪ٹھٕے یوت پَکان۔ دوٚپُن، مگر وٕہٕرۍ آیہِ پھٹنَس یہِ کوٗر۔ أمۍ ووٚن گرِکٮ۪ن منٛدَس، دوٚپنکھ، ؤریَس کریاو مےٚ برداش۔ سۄ چھَنہٕ کٕہٕنۍ راتھ ییٚلہِ نہٕ مےٚ مٮ۪نٹٔلی تہِ ٹارچر تہٕ فزیکلی تہِ ٹارچر۔ گۄڈٕنِکے دۄہ پٮ۪ٹھ چھَس بہٕ پامو سۭتۍ تِمو ختم کٔرمٕژ۔ شِکس لدن ہُنٛد چھَکھ ژےٚ کیٛاہ ووٚنُتھ؟ شِکس لدن ہُنٛد چھَکھ ژےٚ کیٛاہ ووٚنُتھ؟ أمِس ٲس پننہِ مالنِچ حالت پتہ۔ دوٚپُن، اگر بہٕ وۄنۍ گرِکٮ۪ن وَنہٕ، تِمن کیٛاہ گُزرِ؟ مےٚ دوٚپ، سُدرن ما؟ وۄنۍ اوس خاندار، مےٚ دوٚپ، یہِ چھُ پوٚرمُت لیوٚکھمُت، أمۍ سٕے آسہِ اصلاح۔ مگر سُہ تِہنٛدِ کھۄتہٕ کمزور۔ وۄنۍ ییٚلہِ یہِ ؤری پتہٕ آیہِ پھٹنس، أمۍ ووٚن ڈایریکٹ پننِس مٲلِس ماجہِ تہٕ باین تہٕ بیٚنٮ۪ن، دوٚپنکھ، بہٕ مرٕ مگر تور گژھٕ نہٕ، بہٕ مرٕ مگر تور گژھٕ نہٕ کینٛہہ۔ دوٚپُن، 7 دۄہ ووت اَسہِ بتہٕ لیٚج ٹھانٛڈ تُلنَسٕے، أمِس پیٚیہِ نہٕ رٲچھ۔ یہِ چھِ دَپان، مےٚ ترٛٲیِو چاہَس، مگر تور گژھنہٕ، کیٛازِ مےٚ چھَنہٕ أکِس ؤرِیَس منٛز اَکھ راتھ تہِ گُزٲرمٕژ سۄ، ییٚلہِ بہٕ آرام کَرٕ ہا سُکھٕ سان، چینہٕ سان۔ مےٚ چھُ اَکھ ؤری آرام گوٚمُت کرنس، مےٚ چھُ دۄہلہِ تہِ پامہٕ تہٕ راتلہِ تہِ پامہٕ۔ رۄب دوٚپُن، قولوا قولا۔ نکاحس کتہِ چھُ کورِ مٲلِس خرچہٕ ورچہٕ؟ اتھٕے چھُ گوٚبرٕ مٲلِسٕے۔ ژٕ نَے ہیٚککھ ؤنتھٕے کورِ مٲلِس، زٲم چھَس ییٖژاہ، تِمن گٔے فراک یزار، درُے چھِس ییٖتیٛاہ، تِمن گٔے قمیٖض یزار، شُرۍ چھِس ییٖتیٛاہ، تِمن گوٚو پلو پۄشاک، ہُمِس گٔے چین، ییٚمِس گٔے وٲج، ییٚمِس گوٚو ترٛم بان، ہُمِس گوٚو کیٛاہ تام، ییٚمِس گوٚو کیٛاہ تام۔ یہِ کٔمۍ سا دیُتُے ژےٚ اجازت؟ اتھ چھی زٕے خرچہٕ، تِم چھی ژےٚ دۄشوے۔ اکھ چھُے مہر، بیٚیہِ چھُے ولیمہ۔ تِم چھِ گوٚبرٕ مٲلِس، کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ۔ یہِ بوٗلۍ یتھ ژٕ از چھُکھ پران خاندرٕ وِزِ، یِہوٚے بوٗلۍ گژھِ ؤریہِ بعد تہِ آسٕنۍ۔ تمہِ ساتہٕ تہِ گژھِ نہٕ کورِ مٲلِس کُنہِ قٕسمُک کانٛہہ ڈِمانڈ آسٕنۍ کینٛہہ۔ قولوا قولا سدیدا یصلح لکم اعمالکم ویغفر لکم ذنوبکم۔ بہٕ کرہو اعمالن تہِ اصلاح، گۄناہن تہِ مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کر ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس کرِ بٔڑ کامیٲبی عطا۔ رۄبا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر کامرٲنی عطا۔ 30 اکتوبر بروز جمعہ رات 2023 چھُ ییٚتہِ بیٛاکھ خطبہ نکاح، یتھ اندر عزیزم حافظ عبدالحفیظ کُٹے صٲب آسن انشاءاللہ بعد نماز مغرب، تتھ منٛز تہِ گژھِ شرکت کرٕنۍ۔ دعائے شفا باپتھ عبدالعزیز علائی، پروردگارا، أمِس بیمارس تہِ کر شفائے کاملہ، شفائے عاجلہ، باقی بیمارن سان، قرض دارن ہٕنٛدِس قرضس کر نکھوت، طلبہ تہٕ طالبات کرُکھ کامیاب، یہِ گام کرُن عبداللہ آباد، یہِ مسجد بناون والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، باقی مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ پروردگارا، سارنٕے۔ مستوٗرات اکھ چھِ اوترٕ بۄن پیٚمٕژ، تَس اوس کورِ تہٕ نیٚچوِس خانٛدر، سۄ چھِ کوماہَس منٛز۔ مستوٗرات اکھ چھِ شاید کمہِ تام پٮ۪ٹھ بۄن پیٚمٕژ، تِمن اوس بچس تہٕ بچی خانٛدر، سۄ چھِ وٕنکیٚنس علیل حالتس اندر۔ اے شفا سوزن والہِ، أمِس سانہِ ماجہِ ہمشیرس تہِ کر شفائے کاملہ، شفائے عاجلہ، باقی مرد بیمارن سان، جوان بیمارن سان، یِمن دۄشوٕنی خاندانن کر محبتٕچ عظمت عطا، یِمن کر خیر و بلٲیی عطا، یِمن کر کامیٲبی تہٕ کامرٲنی عطا۔ پروردگارا، سانٮ۪ن اسلافن کر مغفرت، ییٚمہِ گامہٕ کٮ۪ن تمام مومنن تہٕ مومناتن کر مغفرت، یِم زانہوکھ تِمن کر مغفرت، یِم نہٕ زانہوکھ تِمن کر مغفرت، بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ پروردگارا، طلبہ طالبات کرُکھ کامیاب، بے روزگارن کر رُت روزگار عطا، نرِ مزوٗرن کر یٲری، تاجر پیشن کر یٲری، ملٲزم پیشن کر یٲری، نان گارن کر یٲری، زمیٖندارن کر یٲری، عیال بارن کر یٲری۔ پروردگارا، نان گار کرُکھ آباد، ملٲزم پیش کرُکھ آباد، زمیٖندار کرُکھ آباد۔ یتھ گامس منٛز یِم بیمار تِمن کر شفا، یتھ مجلس منٛز یِم بیمار تِمن کر شفا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ گزٲرِش کرو عبدالمجید لون صاحب ولد غلام احمد لون صاحب ساکن آرتھ، اللہ بزرگ برتر سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ چھِ أسۍ مسرت اختر سُنٛد نفس محمد سلیم ملک صاحب ولد عبدالصمد ملک صاحب ساکن چکہِ سویہِ بوگ بڈگام سٕنٛدِ زوجیتس اندر بعوض مہر بصورت نقد و زیورات 544,812 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ تہٕ شاہدن ہٕنٛز شہادت حٲصِل کرنہٕ پتہٕ مسرت اختر سُنٛد نفس محمد سلیم ملک صٲبنہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ محترم نذیر احمد لون صٲب، عبدالرشید لون صٲب، تُہۍ زٕ مسلمان چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ۔ پننِس گوٚبرس کرو، پننِس ناکح گوٚبرس محمد سلیم ملک صاحب ولد عبدالصمد ملک صاحب ساکن چکہِ سویہِ بوگ بڈگام کشمیر، اللہ بزرگ برتر سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدین ہٕنٛز شہادت سۭتۍ، باقی مسلمان حاضری اندر چھِ أسۍ مسرت اختر سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ زوجیت خٲطرٕ مسرت اختر سُنٛد نفس بعوض مہر مذکورہ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ بارک اللہ علیک وبارک اللہ علیکما وجمع بینکما فی خیر، وصلی اللہ علی النبی، نبینا محمد وآلہ وصحبہ اجمعین۔